أعوذ بالله من الشيطان الرجيم. وإن امرأة خافت من بعلها نشوزا أو إعراضا، نشوزا أو إعراضا فلا جناح عليهما أن يصلحا بينهما صلحا والصلح خير. وأحضرت الأنفس الشح وإن تحسنوا وتتقوا، وإن تحسنوا وتتقوا فإن الله كان بما تعملون خبيرا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر سزاوار ذات پاک حضرت اللہ جل شانہ، ییٚمۍ اسہِ نعمت ایمان اور نعمت اسلام سۭتۍ سرفراز فرمٲے۔ ییٚمۍ ذاتِ ذوالجلالن سانہِ رہبری خٲطرٕ، سانہِ رہنمٲیی خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ درود و صلات پتہٕ یُس سون بنیٲدی یِمن خطبن ہُنٛد موضوع چھُ، سُہ چھُ سُہ معاشرُک حساس مسئلہٕ۔ بالخصوص یتھ سٲنِس دورس اندر ییٚتہِ طلاقٕکۍ حٲدثات وٕنکٮ۪ن واریاہ زیادٕ رونما گژھان۔ بسا اوقات چھِ أکِس مٲلِس ماجہِ پوٗرٕ زندگی ہٕنٛز کمٲیی آسان أتھۍ خانٛدرس پٮ۪ٹھ گٔمٕژ۔ سُہ چھُ اکھ معاشرٕچ اکھ بیٛاکھ تصویٖر اکھ۔ اور امہِ پتہٕ چھِ حالات اتھ نہجس پٮ۪ٹھ واتان، أمِس مٲلِس ماجہِ یا اتھ خاندانس چھُ پنٕنۍ یہِ سٲرٕے کمٲے پننٮ۪ن نظرن اندر ڈُبان۔ بلکہ واریاہن صحت کٮ۪ن معاملاتن ہُنٛد گژھان شکار۔ اور گرٕ گرٕ چھِ واریاہ کہانی۔ اوے کوٚر اَسہِ تِمن سارنٕے مراحلن پٮ۪ٹھ سُہ گفتگو، یا تِم اقدامات ٲسۍ تۄہہِ برونٛہہ کنہِ، یِم قرآنِ مجید بیان کران چھُ کہِ دۄن بٲژن ہُنٛد رشتہٕ کِتھ پٲٹھۍ ہیٚکہِ امہِ حٲدثہٕ نِش بٔچِتھ۔ مرد کوتاہ ذمہٕ دار چھُ اور خاتوٗن کۭژاہ ذمہٕ دار چھِ۔ قرآنِ مجید کیٛاہ چھُ اختلافی صورتس اندر مردس پٮ۪ٹھ ذمہٕ دٲری تراوان اور خاتوٗن پٮ۪ٹھ ذمہٕ دٲری تراوان؟ گُذشتہ متعدد خطباتن اندر کوٚر یہِ اَسہِ بیان تۄہہِ برونٛہہ کنہِ۔ قرآنِ مجیدُک اکھ نقطہٕ روٗد اَسہِ کہِ خاتوٗن چھُ مردس متعلق شکایت اور خاتوٗن چھےٚ پننِس اتھ شکایتس اندر پٔزۍ۔ اور خاتوٗن، تٔمۍ سُنٛد کردار کیٛاہ گژھِ آسُن؟ چونکہ خانٛدر چھُ گوٚمُت، بسا اوقات چھِ بچہِ تہِ آسان۔ دۄن خاندانن چھِ اتھ رشتس سۭتۍ اُمید تہٕ جذبات وابستہٕ آسان۔ أمِس خاتوٗنہِ کیٛاہ چھُ وۄنۍ شریعت ونان کہِ سُہ کرکھ وۄنۍ کوٗشش یِمن حالاتن اندر رشتہٕ بچاونٕچ؟ أمِس یِم اقدامات وۄنۍ تُلٕنۍ چھِ، یِم کٔرۍ اَسہِ دۄن جُمعن اندر ذِکِر، مردٕ سٕنٛدۍ کٔرۍ الگ، خاتوٗن ہٕنٛدۍ کٔرۍ الگ۔ وۄنۍ یُس یہِ زیرِ بحث نۄقطہٕ اَسہِ روٗد، سُہ چھُ وَأُحْضِرَتِ الْأَنفُسُ الشُّحَّ وَإِن تُحْسِنُوا وَتَتَّقُوا فَإِنَّ اللَّهَ كَانَ بِمَا تَعْمَلُونَ خَبِيرًا۔ یا رسول اللہ، وۄنۍ حض روٗد مسلہٕ۔ یُس یہِ نکاح چھُ، اتھ چھِنہ بُنیٲدی تہِ مقاصد۔ یُس یہِ رشتہٕ جُڑان چھُ، اتھ چھِنہ پنٕنۍ مطالب تہٕ تقاضہٕ۔ اور دۄنوٕنی طرفن گژھن یِم زندگی ہٕنٛدۍ تقاضہٕ اتھ رشتس اندر مکمل گژھٕنۍ۔ یہِ چھُ مردٕ سٕنٛز طلب تہِ، یہِ چھِ خاتوٗن ہٕنٛز طلب تہِ۔ مرد تہِ چھُ یژھان کہِ نکاح بناون بہٕ ذٔریعہٕ کہِ مےٚ گژھِ دِلُک قرار اور عصمتٕچ تحفظ گژھُن۔ خاتوٗن تہِ چھِ یی یژھان۔ فطرتاً چھُ مرد تہِ یژھان اولاد اور فطرتاً چھِ خاتوٗن تہِ یژھان۔ رشتس اندر چھُ انسان یژھٲنی کہِ مےٚ پتہٕ گوٚژھ میون شریٖکِ وراثت آسُن۔ یہِ چھِ فطرت۔ صاحبِ ایمان چھُ یژھان کہِ مےٚ گژھِ اولاد آسٕنۍ، زندگی ہٕنٛدِس کُنہِ خاص مرحلس پٮ۪ٹھ لگنم بکار۔ یہِ چھُ انسان سُنٛد تقاضہٕ۔ صاحبِ ایمان چھُ یژھان کہِ میانہِ مرنہٕ پتہٕ گژھِ مےٚ پننٮ۪ن اولادن ہُنٛد داج جٲری روزُن۔ یِم چھِ تقاضہٕ رشتہٕ۔ مگر یُس زیرِ بحث اَسہِ نۄقطہٕ چھُ، ییٚلہِ نہٕ وۄنۍ یِم تقاضے پوٗرٕ گژھان چھِ، نہ چھُ رشتس اندر عزت محفوظ، نہ چھُ دِلُک سکوٗن محفوظ، نہ چھُ گرٕ ماحول محفوظ۔ اور واریاہ معاملات یِم اَسہِ تۄہہِ برونٛہہ کنہِ تھٲوۍ، تِمو معاملو منٛز چھُ اکھ معاملہٕ یہِ گژھان۔ مرد اوس، صحتٕکۍ حالات ٲسۍ أمِس خانٛدرس لایق، یِتھے پٲٹھۍ خاتوٗن تہِ۔ اگر خانٛدرٕ برونٛٹھ دۄین طرفو منٛز أکِس طرفس کہِ علمیت چھےٚ کہِ بہٕ ہٮ۪کہٕ نہٕ ازدوٲجی تعلقات خانٛدرٕ پتہٕ قٲیِم کٔرِتھ، یہِ چھُ وۄنۍ خانٛدرٕ برونٛٹھٕے أمِس خبر۔ یہِ کیس یی وۄنۍ پتہٕ۔ نہ، بسا اوقات چھِ حالات ٹھیٖک آسان۔ خانٛدرٕ پتہٕ چھُ مرد یا خاتوٗن امہِ حٲدثُک شِکار گژھان۔ یہِ چھُنہٕ ہٮ۪کان پننِس بٲژس یا تٔمِس سۭتۍ پنٕنۍ ازدوٲجی تعلقات قٲیِم کٔرِتھ۔ طرفِ ثانی چھُ یژھان پننِس عزتس تحفظ کرُن۔ یہِ چھُ شرعی مسئلہٕ، اللہ تعالیٰ تھٲوِنو یِمو مُشکِلاتو نِش محفوٗظ۔ لیکن ییٚلہِ یِم مسٲیِل وۄنۍ سوسایٹی منٛز چھِ، تیٚلہِ چھِ ضروٗرت قرآنِ مجیدُک یہِ پیغام گرٕ گرٕ واتناونٕچ۔ اگر یہِ حٲدثہٕ خانٛدرٕ پتہٕ گژھِ، اور طبی طور ہیٚکہِ یہِ مسلہٕ مردس تہِ گٔژھِتھ، اور بسا اوقات ہیٚکہِ یہِ خاتوٗن تہِ گٔژھِتھ۔ گوٚو عمداً کوٚر نہٕ کٲنٛسہِ۔ اتھ مسلس کیٛاہ چھُ حل؟ اگر دۄنوَے بٲژ پنٕنۍ زندگی یِتھے پٲٹھۍ چھِ بسر کران، کانٛہہ طاقت چھُنہٕ أسۍ وَنو جبراً کٔرِو طلاق، نہ چھِ اتھ قانوٗنی حیثیت، نہ چھِ اتھ شرعی حیثیت۔ مگر حیثیت چھِ بنان ییٚلہِ اکھ طرف امِچ شکایت کرِ۔ فقہا چھِ اکھ مسلہٕ زیرِ بحث، یہِ تھاوٕ بہٕ تۄہہِ برونٛہہ کَنہِ۔ سُہ چھُ کہِ أمِس طرفس ییٚمِس یہِ مسلہٕ گژھِ، فی الحال نِمون أسۍ مرد، أمِس ہسا چھُ حق پننِس بٲژس یہِ مسلہٕ واضح کرنٕچ اور امہِ پتہٕ امہِ مسلُک حل ژھانڈُن۔ یعنی یہِ ہسا کرِ اتھ مسلس علاج۔ اور پننِس بٲژس سۭتۍ کرِ یہِ معاملہٕ شیئر۔ تِکیازِ یتھ معاشرس اندر ییٚتٮ۪ن حیہِ ہٕنٛز ضروٗرت چھِ، تتٮ۪ن چھِنہٕ أسۍ حیا کران کینٛہہ۔ ییٚتٮ۪ن شرعی مسلہٕ چھُ، تتٮ۪ن چھِ بے جا حیا کران۔ فقہا چھِ لیکھان، یہِ ہسا کرِ أکِس ؤرِیَس علاج۔ یُس یہِ اجتہٲدی اکھ ؤری چھُ، تِمن نِش چھِ اتھ حکمت کہِ یُس أمِس مردس یہِ قوتِ باہ چھُ، چونکہ ؤریس اندر چھِ ژور موسم، یہِ چھُ زیرِ علاج، یہِ چھُ دوا کھٮ۪وان اور أمِس ہیٚکہِ یہِ قوت کُنہِ تہِ ساتہٕ ایکٹیو گٔژھِتھ۔ یہِ چھُ فقہاہن ہُنٛد مسلہٕ۔ مگر یہِ چھُ چونکہ اجتہٲدی معاملہٕ۔ اَوٕ کِنۍ چھِ فقہا اَتھ یہِ ڈیڈ لاین دِوان کہِ أسۍ نہ سا ہٮ۪کو نہٕ جبراً یہِ خاتوٗن رِشتَس منٛز لٹکٲوِتھ کینٛہہ۔ کیٛازِ یہِ چھُ عزتُک مسلہٕ۔ یا مردس یہِ ٲسِن یِوان۔ مگر مےٚ کوٚر اتھ اندر کینٛہہ مشورٕ بعض ڈاکٹرن سۭتۍ، ییٚتہِ تہِ سمکھے مےٚ اوترٕ کینٛہہ، اور امہِ ورٲے تہِ۔ تِمو ووٚن بیٛاکھ اکھ معاملہٕ۔ اوا ووٚن، یہِ چھُ اجتہٲدی معاملہٕ۔ یۄس سۄ یِمن نظر چھےٚ، سُہ چھُ ژۄن موسمن پٮ۪ٹھ، اور یہِ چھُ نارمل۔ مگر جدید ریسرچ چھُ اتھ متعلق ونان، اگر اتھ متعلق مےٚ کانٛہہ مزید تہِ معلوٗمات یی، تِم تہِ پرٕ بہٕ یِنہٕ والہِ جمعہ۔ کہ بسا اوقات نسا چھنہٕ اتھ مرضس اکھ ؤری کٲفی کینٛہہ، ممکن أمِس ہٮ۪کن زٕ ؤری تہِ لٔگِتھ۔ مگر اتھ گژھِ میڈیکل بیس پرٕنۍ۔ یہِ چھُنہٕ مردس حق کینٛہہ یہِ ونہِ 5 ؤری۔ یہِ چھُنہٕ خاتوٗنہِ حق کہِ یہِ کرِ ڈِسایڈ پنُن وقت۔ تِکیٛازِ جدیٖد تحقیٖق حساب چھُ ونان کہِ یُس یہِ لیٹ میریجُک معاملہٕ چھُ سانہِ سوسایٹی منٛز۔ برونٛٹھ ٲسۍ أسۍ پننٮ۪ن آبا و اجدادن ونان، ہے، تِم ٲسۍ پرٛٲنۍ، تِم کیٛاہ زانہن دُنیا کیٛاہ گوٚو۔ آبا و اجداد تِم ٲسۍ ان پڑھ۔ امہِ پتہٕ ہسا ٲسۍ تِم 16 ؤرشہِ، 17 ؤرشہِ، 20 ؤرشہِ بچی یا بچس خانٛدر۔ حالانکہ سُہ چھُ فطرت۔ یُس یہِ لیٹ میریجُک معاملہٕ، یہِ ہسا چھُ زندگی ہٕنٛدِس واریاہن صحت کٮ۪ن معاملاتن پٮ۪ٹھ اثر انداز۔ یہِ چھِ أسۍ سٲری وٕچھان وٕنکٮ۪ن، پٔرمٕتۍ لیکھمٕتۍ چھِ۔ اگر أمِس بچس یا بچی یہِ مسلہٕ وۄنۍ گوٚو، اور امہِ پتہٕ چھُ أمِس خانٛدر 30 ؤری ہیوٚر گوٚمُت، اور یہِ تہِ چھُنہٕ یتھ معاشرس اندر نوٚو مسلہٕ، یہِ چھِ أسۍ وٕچھان یِم حٲدثات۔ أمِس ہسا ہٮ۪کن تیٚلہِ علاجس 2 ؤری تہِ لٔگِتھ۔ گوٚو، طِبہٕ کِس فیلڈس اندر ہیٚکہِ یہِ فٲصلہٕ گٔژھِتھ ؤری، 2 ؤری، کم تہٕ زیادٕ۔ مگر نہ چھُ یہِ لڑکس فٲصلہٕ کرُن، نہ چھُ یہِ لڑکی فٲصلہٕ کرُن۔ یہِ چھُ بُنیٲدی یِم امہِ فیلڈٕکۍ متخصص آسن، یہِ کرن فٲصلہٕ۔ امہِ فٲصلہٕ کیٛاہ فٲیدٕ چھُ معاشرس؟ اگر یہِ خاتوٗن میڈیکلی لحاظ چھِ ونان، طبی لحاظ، یہِ ہسا گژھِ ٹھیٖک، أمِس چھِ چانسز، مگر أمِس لگہِ ؤری، أمِس لگہِ 1.5 ؤری۔ یُس یہِ طرفِ ثانی چھُ، أمِس چھُ یہِ فٲصلہٕ قبوٗل کرُن۔ کیٛازِ یہِ ما چھُ خانٛدرٕ برونٛٹھُک مسلہٕ، یہِ چھُ حٲدثہٕ۔ اللہ تعالیٰ دِیِن نجات۔ أسۍ ٲسۍ اوترٕ أکِس جایہِ مسلہٕ، تَتہِ اوس یِتھُے، سُہ چھُ بہتر کرُن۔ ییٚتہِ دیٖن اوس، ییٚتہِ امانت اوس، اور ییٚتہِ چھِ ہتہٕ بٔدۍ گرٕ۔ مگر اکھ بچہٕ لوٚگ، سُہ لوٚگ منشیاتس سۭتۍ، ڈرگ اوس کران۔ گوٚو، یہِ آو گرس اندر نوٚو اکھ حٲدثہٕ اکھ۔ اس لیے یہِ حٲدثہٕ گژھُن، اتھ پتہٕ علاج ژھانڈُن، اتھ چھُ پروسیس اکھ۔ گوٚو، یہِ خاتوٗن اگر أمِس ونو کہِ أمِس لگہِ یوٗت ٹایم، یہِ چھُنہٕ مےٚ ذٲتی فٲصلہٕ کینٛہہ، یہِ چھُ ٹیٖم فٲصلہٕ کران، یہِ چھُ ریسرچ فٲصلہٕ کران۔ وۄنۍ اگر نہٕ یہِ مانہِ خاتوٗن، نہ حظ، بہٕ مۄکلہٕ، یا مرد تہِ ٲسِن، أمِس چھُ خُلع نِنُک حق، طلاق نہٕ، خُلع۔ اور اگر أمۍ صبر کوٚر اتھ ؤریس، یا یوٗتاہ اتھ وقت اوس، 2 ؤری، اور امہِ پتہٕ اگر یہِ طرف ٹھیٖک گوٚو، اور یِم چھِ واریاہ معاملات، وۄنۍ چھُ أمِس حقِ طلاقُک مطالبہٕ۔ یہِ چھُ جینوین کیس أمِس۔ نہ حظ، بہٕ پیارییَس ؤری یا یوٗتاہ ووٚن ڈاکٹرن، مگر یہِ نہ حظ گوٚو نہٕ ٹھیٖک۔ اگر یہِ زندگی أمۍ سٕے مردس سۭتۍ بسر کرِ، گۄناہ چھُنہٕ، فورس چھُ شریعت کران۔ مگر یہِ چھےٚ ونان کہِ نہ سا، مےٚ چھُنہٕ اتہِ وۄنۍ عزت محفوظ۔ یہِ چھُ اَسہِ پنُن معاملہٕ تہِ۔ بیٚیہِ چھُ شریعت تہٕ قانوٗن مُطالبہٕ حض کران، مےٚ سا کوٚر سُہ مُطالبہٕ پوٗرٕ۔ مگر یہِ طرفِ ثانی گوٚو نہٕ ٹھیٖک، أمِس چھُ حقِ طلاقُک مُطالبہٕ۔ تِکیٛازِ خاتوٗن چھُنہٕ معاملہٕ کینٛہہ، وۄنۍ کٔمِس چھُ مسلس؟ یہِ دِیہِ أمِس طلاق، اگر نہٕ مانہِ، نکاح گژھِ فسخ اور مہر روزِ خاتوٗن ہُنٛد۔ یِتھے پٲٹھۍ ہیٚکہِ طرفِ ثانیس تہِ گٔژھِتھ۔ خواہ مرد چھُ خاتوٗن، اللہ تعالیٰ تھٲینو محفوٗظ۔ رۄب تھٲیِن سانٮ۪ن گرن محفوٗظ۔ یہِ چھُ وبا وٕنکٮ۪ن۔ یہِ ممبرس پٮ۪ٹھ أسۍ پرو نہ پرو، تنقیٖد گژھِ مےٚ تہِ۔ مگر بہٕ چھُس بُنیٲدی معاشی ضروٗرت سمجھان۔ ہتہٕ بٔدۍ گرٕ چھِ ییٚتہِ وٕنکٮ۪ن یِمن حٲدثاتن شِکار۔ اگر مردس خاتوٗنہِ متعلق چھُ، أمِس چھُنہٕ شریعت فورس کران۔ نہ سا، بہٕ بسہٕ أمۍ سٕے سۭتۍ۔ اور أمِس تہِ چھُ اکھ علاجُک پیٖریڈ، بہٕ کرٕ علاجس تہِ پیارٕ۔ یا بہٕ روزٕ توتہِ أمۍ سٕے سۭتۍ۔ شریعت کرِ فورس۔ مگر أمِس چھُ خاتوٗنہِ خٲطرٕ بیٛاکھ اکھ شریعتن یلگی تھٲومٕژ، اگر نہٕ یہِ ٹھیٖک گٔے، ژٕ کر تہٕ بیٛاکھ نکاح۔ مگر اتھ معاملس پٮ۪ٹھ مہٕ دیٖزِ أمِس وۄنۍ طلاق۔ یہِ چھُ مےٚ تۄہہِ پوٚرمُت، اللہ تعالیٰ چھُ ونان، "وَإِن تُحْسِنُوا وَتَتَّقُوا"۔ یہِ چھُ یِمنٕے مدد۔ یا رسول اللہ صلی اللہ علیہ وسلم، مگر یِمن صحابن کٔرِو تربیت۔ اگر خاتوٗن اَمہِ کُن مسلہٕ گژھِ، یا بسا اوقات چھُ عمر زیادٕ گژھان، کٔرِن سا بیٛاکھ خانٛدر، مگر أمِس ہا تھٲوزِ پردٕ پٮ۪ٹھ۔ أمِس تھٲوزِ پنُن سایہِ پٮ۪ٹھ۔ بہتر چھُ اگر بیٛاکھ خانٛدر کرکھ، تتھ چھے نہٕ پابندی، مگر ییٚلہِ أمِس پردٕ تھوٚد تُلکھ، یہِ چھا یژھان أتی روزُن؟ أمِس چھا زندگی دِژمٕژ؟ أمِس ہٮ۪کن نا مُمکِن اولاد تہِ ٲسِتھ۔ اور أمِس مثال کٔر اَسہِ اوترٕ تہِ بیان کہِ مدیٖنہٕ کِس تَتھ سرِ زٔمیٖنَس تہٕ تَتھ زمانَس اندر چھِ یِم مسٲیِل گٔمٕتۍ۔ بلکہِ بذات خود محمد رسول اللہ صلی اللہ علیہ وسلم چھُ حضرت سودہ سۭتۍ مسلہٕ پیش۔ زوجات مطہرات منٛز حضرت سودہ رضی اللہ تعالیٰ عنہا، تٔمِس گٔے عمر، فرموس، یا رسول اللہ، حقِ ازدواج چھُس بہٕ پنُن وقت دِوان حضرت عائشہ صدیقس، یا رسول اللہ، مگر بہٕ روزٕ تُہنٛدِس نکاحس منٛز۔ یہِ آپشن چھُ موجود۔ مگر خاتوٗنہِ چھُنہٕ حق، نہ سا بہٕ دِمے نہٕ ژےٚ بیٛاکھ کرنہٕ اور بسا اوقات چھِنہٕ کیس ییٚتہِ گژھان۔ یہِ ہیٚکہِ مردس تہِ گٔژھِتھ، خاتوٗن تہِ۔ گوٚو ریٖزن چھُ صحیح۔ مردس چھُ عزتُک معاملہٕ، پننہِ سکوٗن قلبُک معاملہٕ، تحفظِ وقارُک معاملہٕ۔ یہِ خاتوٗن اگر نہٕ، یہِ مرد چھُ یژھان، ییٚتہِ چھِ واریاہ کیس گٔمٕتۍ۔ اَہَن حض، ژٕ روز ٹھیٖک پٲٹھۍ مےٚ سۭتۍ۔ مگر مےٚ چھِ معاملات، مےٚ چھِ نِکاح ضروٗرت۔ خاتوٗن چھِ خبر یہِ کَتھ چھِ یِوان صحیح وَنان۔ اور یہِ چھُ سانہِ معاشرٕچ خطرناک مثال۔ بہٕ چھُس بعض کیسن پانے گواہ۔ خاتوٗن دوٚپنس، اگر ژےٚ کرُن چھُ، یعنی مرد چھُ ٹھیٖک، أمِس چھُنہٕ معاملہٕ۔ خاتوٗن چھِ خبر معاملہٕ چھُ مےٚ۔ مگر مرد چھُ قربٲنی دِوان، دپان چھُ، بہٕ تھاوَتھ ژٕ نِکاحس منٛز، بہٕ دِمے ژےٚ تہِ پنُن حق۔ مگر مےٚ یُس عزت تحفظُک معاملہٕ چھُ، سُہ گژھِ مےٚ روزُن برقرار، سُہ پردٕ گوٚژھ نہٕ مےٚ وۄتھُن۔ واریاہ سانیو بچیو، یہِ چھُ تربیتُک معاملہٕ۔ واریاہ سانیو بچیو، تِمو دوٚپ، نہ، گۄڈٕ طلاق، پتہٕ بیٛاکھ نکاح۔ پتہٕ کیٛاہ گوٚو معاملہٕ؟ بعض طلاق گٔے پتہٕ۔ پتہٕ کوٚت گٔے خاص سٲنۍ بچی؟ یہِ روٗز مٲلِس نِش۔ یہِ روٗز ماجہِ نِش۔ ییٚلہِ مول موج ییٚمہِ دُنیا درٛاو، پتہٕ لٔج دَکن۔ یہِ چھُ اللہ تعالیٰ ہن قانوٗن بنوومُت چھُ، ہتا یہِ چھُ چانہِ خٲطرٕ۔ یہِ چھُ اللہ تعالیٰ ہن چانہِ زندگی خٲطرٕ خٲرٕکۍ پہلو تھٲومٕتۍ موٗجوٗد۔ اللہ تعالیٰ سٕنٛدِس قانوٗنس خلاف ٲسۍ لڑان۔ لیکن ییٚتہِ چھِنہ واریاہ معاملات یَتھ پٮ۪ٹھ دھوکہٕ گژھان چھُ۔ مثال، مردس یا خاتوٗن، أمِس چھےٚ گۄڈَے علمیت حٲصِل۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ ازدوٲجی تعلقات خانٛدرٕ پتہٕ قٲیِم کٔرِتھ۔ چھِ أمِس پنٕنۍ ہیت تہِ ونان۔ بسا اوقات چھِ میڈیکل رپورٹ تہِ تی آسان۔ تیٚلہِ کیٛاہ چھُکھ ژٕ کران؟ اَمیُک معنی گوٚو کہِ ژےٚ چھُے پنُن ہوس۔ ژٕ چھُکھ تتھ أبدِس ہوسس یژھان تتھ یہِ ہسا یہِ سکوٗن دیُن۔ اور بچی ہُنٛد عزت چھُکھ لاگان داوس۔ بچی ہٕنٛدِ زندگی چھِ گِنٛدان۔ یۄس طرفہٕ سٲنِس تتہِ چھِ تی گژھان۔ یِم سٲنۍ بچہِ بچی وٕنکٮ۪ن 24 گھنٹن موبایلس پٮ۪ٹھ آسان۔ اکھ مۄکلووُن حیا، اکھ مۄکلووُن حیا، گرن ہُنٛد حیا، معاشرُک حیا، اور بیٚیہِ ژھٕنُن زندگی ہُنٛد یہِ پہلو پانے برباد کٔرِتھ۔ یہِ چھُ اکھ ریزن۔ نتہٕ کٔرِن اوس کھٮ۪وان ڈرگ کران استعمال۔ پنٕنۍ کمٲے تہِ لُٹٲوٕن۔ گرُک سرمایہِ تہِ ژھُن بسا اوقات برباد کٔرِتھ۔ زینان اوس یہِ زینان اوس، سُہ اوس بُڈاوان پانہٕ۔ بیٚیہِ ژھٕنۍ پنٕنۍ مردن صلٲحیت تہِ برباد کٔرِتھ۔ نہ أمِس چھِ خبر، یہِ چھُ مسلہٕ وٕنکٮ۪ن چھُ، یہِ چھُ خانٛدرٕ برونٛٹھ أمِس وقت۔ ییٚتہِ چھُ دُکھ۔ یہِ مسلہٕ اَتھ پٮ۪ٹھ دِمہٕ بہٕ اَمہِ موٗجوٗب تہِ زور، تِکیٛازِ مےٚ چھِ واریاہ کیس آمٕتۍ فتوا لحاظہٕ، مسلہٕ لحاظہٕ، تعلقات دٲری لحاظہٕ۔ ییٚتہِ سانٮ۪ن بچین زبردست سفر پیوٚو کرُن۔ الظلم ظلمات یوم القیامہ۔ فرماو محمد رسول اللہ۔ شخصا، ییٚتہِ چھُکھ نا ظُلُم کران؟ یہِ چھُ ظُلُم۔ مگر ژٕ چھُکھ اکھ ظُلُم کران۔ ییٚلہِ ژٕ دَپکھ قیامتُک دۄہ روزِ یہِ اکھ ظُلُم یہِ، اَتھ بَنَن پَتہٕ واریاہ اَنہِ گَٹہٕ تَتہِ۔ اَتھ منٛز کیٛاہ مسلہٕ چھُ؟ وۄنۍ چھُ ییٚتہِ معاملہٕ کیٛاہ؟ خانٛدرٕ برونٛٹھ ہیٚکیٛاہ کورِ مول یا لٔڑکہٕ طرفِ ثانیَس میڈیکل رپورٹ مطابق شرعی معاملہٕ چھُ۔ ییٚلہِ لٔڑکہٕ چھُ، یہِ چھُ دَپان، بٔچی، اہن حظ، بہٕ کَرٕ، مےٚ آسہِ سٲرٕے برابردی، مگر ییٚتہِ حظ چھِ حالات خراب، مےٚ حظ گژھِ بٔچی ہُنٛد میڈیکل رپورٹ۔ نتہٕ ہیٚکہِ کورِ مول تہِ مُطالبہٕ کٔرِتھ۔ گرٕچ آیہِ برابردی، سٲرٕے برابردی، مگر یِم حالات اَسہِ گٔے ییٚتہِ۔ ییٚتہِ حظ چھِ حد تہٕ بد کیس اَمِکۍ، مگر اَسہِ حظ گژھِ دِلس اطمینان لگُن میڈیکل رپورٹ۔ یہِ چھُ سانہِ ییٚمہِ بیلٹہٕ نٮ۪بر 50-60 ؤری تہِ یِم معاملات گٔمٕتۍ۔ مےٚ چھِ اکھ کِتاب اکھ برونٛہہ کنہِ، علامہ شیخ عبداللہ جبرین رحمۃ اللہ علیہ، أمۍ سٕنٛدۍ کینٛہہ فتاوا چھِ اتھ منٛز، تتھ منٛز چھُ یہِ فتوا تہِ، یہِ چھِ تقریباً 40 ؤری برونٛٹھ یہِ کِتاب چھِ لیٚکھمٕژ۔ اتھ چھُ ناو الفتاوی الشرعیہ فی المسائل الطبیہ، میڈیکلس سۭتۍ تعلق تھاوان۔ تٔمِس چھُ سوال گژھان شیخ رحمت اللہ علیہ، یہِ سوال پرٕ بہٕ کینٛہہ عبارت أمِچ۔ ما حکم اجراء الفحص الطبی للزوجین قبل الزواج۔ شیخ محترم، اسہِ ؤنۍتو، یہِ چھا صحیح شرعاً کہِ دۄن بچس تہٕ بچی چھُ نکاح کران اور یِم کرن گۄڈٕ میڈیکل ٹیسٹ؟ یہِ چھِ 40 ؤری برونٛٹھ کتھ۔ یتھ کتابہِ منٛز درج اور امیُک معنی گوٚو کہِ یہِ آسہِ ہا امہِ برونٛٹھ معاملہٕ تتہِ گوٚمُت۔ شیخ رحمت اللہ علیہ فرماوان، لا بأس بذلك إذا خيف من مرض داخلي مما يؤثر على الصحة ويمنع من راحة الزوجين واستقرار الحياة وطمأنينة فيها۔ کٕہٕنۍ حرج چھُنہٕ۔ تِکیٛازِ یہِ چھُ چویسہِ پٮ۪ٹھ بِہِتھ۔ مطلب، کٲنٛسہِ لٔڑکَس وَنہِ کورِ مول، مےٚ ہاو ژٕ میڈیکل رپورٹ گۄڈٕ۔ یہِ چھُ لٔڑکَس تام۔ اگر دَپٮ۪س آسٮ۪س کرُن، أمۍ سٕنٛدِس شرطَس پٮ۪ٹھ کَرِ، اگر نہٕ دَپٮ۪س بہٕ حض کَرٕ نہٕ۔ زبر ما چھُ اَتھ منٛز؟ مگر شرعاً چھَنہٕ اَتھ کانٛہہ پابندی۔ اور اگر یہِ یَژھان آسہِ اور فٹ آسہِ، تیٚلہِ تہِ دِیہِ میڈیکل رپورٹ۔ شیخ رحمت اللہ علیہ چھُ فرمان، خاصتاً اگر أمِس صحتٕکۍ تِم مسٲیِل یِم معاشرس منٛز وٕنکیٚن چھِ، اور یِم چھِ تِم معاملہٕ، پگاہ یۄس فیوچرٕچ زندگی یِمن دۄن بٲژن چھےٚ، یہِ ہیٚکہِ تتھ پٮ۪ٹھ گٔژھِتھ۔ اتھ پٮ۪ٹھ اثرات اور یہِ زندگی ہُنٛد قرار تہٕ استقرار مۄکلہِ پتہٕ۔ شیخ رحمت اللہ علیہ چھُ یہِ طویل پہن لیوٚکھمُت، بیٚیہِ چھُ لیکھان خاص کر تِمن معاشرن متعلق، یِمن معاشرن اندر بے حیٲیی عام چھِ آسان۔ از برونٛہہ 40 ؤری، تمہِ ساتہٕ اوس، یعنی یہِ چھےٚ سعودی عربٕچ مثال کتھ، تتہِ آسہِ اسہِ تِمن آسہِ وٕنکیٚن تہِ فرق۔ 40 ؤری برونٛٹھ آسان تِم واریاہ بہتر، تِکیازِ یہِ اسہِ موبایلن طوفان پھِر یتھ معاشرس، یہِ ما اوس تمہِ ساتہٕ؟ أمۍ سُنٛد گرن ہُنٛد ماحولٕے برباد۔ اَوے شیخ رحمت اللہ علیہ خاص کر تِمن معاشرن ییٚتہِ بے حیٲیی عام آسہِ، ییٚتہِ یہِ کیس گژھان آسہِ۔ الا قانوٗنی صوٗرتس پٮ۪ٹھ پوٚر مےٚ اَتھ مُتعلِق۔ ییٚتٮ۪ن چھِ، کیٛاہ یہِ ہٮ۪کوا أسۍ بحیثیت ممبرس پٮ۪ٹھ ؤنِتھ، اَتھ پٮ۪ٹھ گژھِ قانوٗن سٲزی گژھٕنۍ؟ قانوٗن سازی معنی گوٚو شریعت سٲزی نہٕ کینٛہہ۔ لفظ گژھِ واضح گژھُن۔ قانوٗن سازی معنی گوٚو کہِ یہِ ہسا چھُ اکھ وٕنکیٚن، اَتھ چھِ علم فقہس اندر ونان نوازل۔ نوازل گوٚو، یہِ ہسا چھُ اکھ نوٚو حٲدثہٕ عام گژھان۔ شرعی ووٚن مےٚ کہِ یہِ چھُ چویسہِ پٮ۪ٹھ اور اکھ طرف یا دۄنوَے طرف ہٮ۪کن اکھ أکِس میڈیکل رپورٹ مطالبہٕ کٔرِتھ۔ اتھ منٛز چھُ غلط۔ جبر چھُنہٕ اتھ منٛز کینٛہہ۔ کیٛاہ سسٹم ہیٚکیٛاہ مجبوٗر کٔرِتھ سوسایٹی منٛز؟ مثال بہٕ وَنہٕ سٹیٹ چھُ، مُلک چھُ، یہِ ہسا نِمو مقننہ، یہِ کرِ اتھ پٮ۪ٹھ بحث اور امہِ پتہٕ گژھِ اسمبلی یا پارلیمنٹس منٛز، تتہِ گژھِ پاس۔ یہِ پوٚر مےٚ یہِ معاملہٕ خٲلی پننہِ معلوٗمات، تاکہِ تۄہہِ تہِ واتناوٕ خُلاصہٕ۔ یہِ چھُ مسلہٕ خطرناک۔ تِکیٛازِ اگر یہِ قانوٗن پاس گژھِ، اتھ چھِ مثبت اثرات تہِ اور اتھ چھِ منفی اثرات۔ یہِ روزِ پتہٕ یِتھ پٲٹھۍ کینٛہہ۔ اَوے یِمو یورپین مُلکن اندر کُنہِ وقتہٕ قانوٗن پاس کوٚرمُت چھُ، یا عرب کنٹریز چھِ، 30-40 ؤری برونٛٹھ چھُ بعض ممالکو تتہِ تہِ پاس کوٚرمُت۔ یہِ ہسا گژھِ قانوٗنی پابند گژھٕنۍ دۄنوَے طرف میڈیکل رپورٹ۔ اگر مثال بہٕ وَنہٕ ییٚتہِ زَن گژھِ ہے یہِ معاملہٕ۔ میٲنۍ راے چھِ ذٲتی، بہٕ چھُس ییٚتہِ شریعُک سٹوڈنٹ۔ یہِ نہ سا ہیٚکہِ نہٕ اکھ طرف پاس کٔرِتھ۔ یعنی أسۍ اَنو ڈاکٹر 50، سٹیٹٕکۍ ساروی کھۄتہٕ بہتر، تہٕ تُہۍ کٔرِو فٲصلہٕ۔ صرف ان کا معاملہ نہیں۔ یِہٕنٛز مداخلت تہِ چھےٚ ضروٗری۔ بیٛاکھ چھُ ییٚتہِ شرعی معاملہٕ، معتمد علماءن ہٕنٛز شراکت تہِ چھِ تَتھ منٛز ضروٗری۔ بیٚیہِ یِم فٲصلہٕ کرو، یا نہ کرو، اَمِکۍ کیٛاہ اثرات روزن سوسائٹی پٮ۪ٹھ؟ اور سوسائٹی ہٕنٛدۍ معاملہ سمجھن وٲلۍ سکالر یا أسۍ کیٛاہ تِمن دِمو تِہُنٛد ناو، یِہٕنٛز شراکت تہِ چھا ضروٗری۔ یعنی یِتھٮ۪ن معاملاتن اندر چھُنہٕ یہِ سُہ میڈیکلی مسلہٕ یوت روزان، نہ چھُ خٲلی شرعی مسلہٕ۔ اَمِکۍ اثرات چھِ، تِکیٛازِ یہِ چھُ اجتہٲدی مسلہٕ۔ بیٛاکھ معاملہٕ تھاوٕ بہٕ تۄہہِ برونٛہہ کَنہِ۔ کیٛاہ دُنیاہَس اندر اگر أسۍ، تۄہہِ سۄ بچو، تۄہہِ پننٮ۪ن گوٚبرٮ۪ن وَنو، بیٚیہِ تۄہہِ میٛانٮ۪ن پننٮ۪ن بچن نِش کتھ وَنو۔ اللہ تعالیٰ تھٲینو زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس اندر محفوٗظ۔ رب کٔرنو صحت و عافیت عطا۔ یِمو حٲدثاتو نِش تھٲینو محفوٗظ۔ سون دُعا چھُ، اگر مسٲیِل چھِنہ توتہِ گژھان، معاملات چھا سوسایٹی منٛز گژھان کِنہٕ نہ؟ اللہ تعالیٰ چھُ قرآنس منٛز فرماوان، "واللہ یرزق من یشاء۔" چھُ متعدد مقامات۔ "ان اللہ یرزق من یشاء۔" چھُ أکسٕے جایہِ قرآنس منٛز کینٛہہ متعدد مقامات۔ من یشاء۔ یعنی رزقس متعلق کیٛاہ چھُ اللہ تعالیٰ ونان؟ من یشاء۔ رزق معنی عطا۔ چھُ ضروٗری کھٮ۪نُے یوت کینٛہہ۔ ییٚمِس اللہ تعالیٰ عطا کرِ، تٔمِس کرِ، مگر من یشاء، ییٚمِس خۄش گژھِ۔ بیٛاکھ نۄقطہٕ چھُ أتھی ونان بغیر حساب۔ أسۍ ونان، یہِ چھُ أتھۍ آیہِ کریٖمس أتھی۔ بغیر حکمت چھُنہٕ۔ نۄقطہٕ سمجھ، بغیر حکمت نہٕ۔ کیٛاہ چھُ قرآن؟ بغیر۔ اَمیُک معنی گوٚو، ژےٚ چھُے نہٕ زندگی منٛز کٕہٕنۍ رایٹ ورٲے۔ علاج کرکھ ژٕ، معاملات فیس کرکھ، ییٚلہِ رۄبس سۭتۍ ہٮ۪کَکھ ژٕ لڑٲے کٔرِتھ۔ پروردگار مےٚ سۭتۍ کیٛاہ دِژ ژٕ اوٚنُکھ مےٚ دُنیاہَس، یِتھ پٲٹھۍ خۄش کران تِتھ پٲٹھۍ تھاوٕ بہٕ۔ یہ رایٹ آپ کو نہیں بنتا۔ اس لیے یِمن معاملاتن منٛز گژھِ وقت کرُن ضایع، حجت کرکھ ژٕ۔ اصل گژھِ وٕچھُن امرِ واقع۔ یِم مےٚ حالات وٕنکیٚس، بہٕ کِتھ پٲٹھۍ کرٕ فیس؟ مےٚ یہِ مسلہٕ چھُ، بہٕ کِتھ پٲٹھۍ نیرٕ اَمہِ منٛز؟ بس سۭتۍ چھُنہٕ اَندان کینٛہہ زندگی منٛز۔ اما یُس یہِ عطاہُک معاملہٕ چھُنہ رۄبن تھوٚومُت، اَتھ چھُ قرآنن متعدد مقاماتن پٮ۪ٹھ فرمومُت، "ان اللہ یرزق من یشاء بغیر حساب۔" اَوے چھُ علماء ونان، دپان، بغیر من یشاء معنی گوٚو، ژےٚ نہ چھُے سوالُک حق، ژےٚ ہٮ۪کھ اصل پروردگار عطا کرُن۔ ڈِکٹیٹ ہٮ۪کَکھ نہٕ دُنیاہَس منٛز یہِ کٔرِتھ۔ اچھا، دوٚیِم چیٖز چھُ، ییٚلہِ اللہ تعالیٰ کانٛہہ چیٖز چھینان چھُ، کٲنٛسہِ چھُ عطا کران، سُہ چھا دُنیاہَس منٛز وٕچھان ضروٗری ایٖمان اَتھ؟ نہ۔ ممکن بسا اوقات یہِ اللہ تعالیٰ پننِس نافرمانس اور ایٖماندارس تٔمِس آزماوِ۔ کیٛازِ؟ من یشاء۔ من یشاء منٛز چھُ بیٛاکھ معاملہٕ اکھ یِوان، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ عطا کرِ، اَمیُک معنی گوٚو یہِ چھُ زیادٕ ٹوٹھ اللہ تعالیٰ ہس۔ ییٚمِس محروٗمی چھےٚ باسان، اللہ تعالیٰ چھُ کھران، نہ، یرزق من یشاء۔ دُنیاہَس منٛز چھُ۔ اچھا، بیٛاکھ آیت کریٖم چھِ پران واریاہن جایَن، ان اللہ علی کل شیء قدیر، یا واللہ علی کل۔ تہٕ بیٚیہِ چھِ أسۍ قرآنَس منٛز وَنان، اللہ تعالیٰ چھُ واریاہ عزیٖز۔ مگر عزیٖزَس سۭتۍ چھُ بیان کران حکیٖم۔ واللہ عزیز، اللہ تعالیٰ چھُ غٲلب، اللہ تعالیٰ چھُ، یعنی چھُ وَنان پروردگار، بہٕ کیٛازِ بنہٕ محروم؟ مُمکِن ژےٚ تھایی نہٕ محروم۔ سُہ چھُ عزیٖز، مگر اکھ چیٖز تھٲیزِ یاد، اللہ تعالیٰ چھُ حکیٖم۔ یہِ تھٲیزِ یاد، اگر ژےٚ باسان چھُے نا محروم پنُن پان، یہِ زٲنۍ رۄب چھُ حکیٖم، تٔمۍ آسہِ بہتر فٲصلہٕ میانہِ مےٚ مُتعلِق کوٚرمُت۔ کیٛاہ آیہِ کریٖمہ آو سمجھ؟ عزیٖز، حکیٖم۔ چھِ عقیٖد کٮ۪ن معاملاتن اندر، تفسیٖر کٮ۪ن معاملاتن شُرٮ۪ن پرناوان۔ اللہ تعالیٰ ییٚلہِ پننٮ۪ن اسماء و صفاتن ہٕنٛز ذِکر بالعموم آیاتن ٲخرس پٮ۪ٹھ کران چھُ، غفور رحیٖم، علیم حکیٖم، عزیٖز حکیٖم، رؤوف رحیٖم۔ کانٛہہ وے آوُٹ چھُنہ یِمن معاملاتن منٛز اَسہِ کینٛہہ۔ اگر 2-3 منٹ تُہۍ پیٲرِو، بہٕ کرٕ اکھ اشارٕ اکھ۔ ییٚلہِ سُہ خانٛدرٕ برونٛٹھ سون نوجوان بچہِ بچی پنٕنۍ معاملات زانان چھُ، وۄنۍ کرکھ ژٕ دھوکس منٛز خانٛدر، یہِ روزِ؟ یہِ چھُنہ غٲر معقوٗل کتھ؟ شریعتن چھُ یا اللہ تعالیٰ ہن چھُ سنت النکاح انسان سٕنٛدِس فطرتس منٛز تھوٚومُت، چاہے مسلمان چھُ، غٲر مسلمان۔ ییٚلہِ سنت اللہ فی الارض چھُ، تیٚلہِ چھِنہ اتھ پنٕنۍ مقاصد۔ ییٚلہِ تہِ مقاصد پگاہ حل گژھن، اتھ روزِ استقرار اتھ نکاحس۔ کیٛازِ دِتھ؟ یہِ گوٚو ییٚلہِ نہٕ خانٛدرس لایق آسہِ۔ بیٛاکھ گوٚو نہٕ أمِس چھِ خبر، بہٕ چھُس خانٛدرس لایق، یا بچہِ ٲسِن یا بچی۔ مگر اولاد ہیٚکہِ نہٕ مےٚ بٔنِتھ۔ یِم چیٖز چھِ ییٚتہِ واریاہ بیٚیہِ گژھان۔ یہِ چھِ بالکل تِم حقائق، تِکیٛازِ بہٕ چھُس ییٚمہِ معاشرُک اکھ حصہٕ۔ تُہۍ ٲسِو کُنہِ ساتہٕ وٕچھان، اَسہِ چھِ مسٲیِل ہتن ہٕنٛدِس تعدادس منٛز۔ تَتھ چھِ روشنی منٛز چھُس بہٕ وَنان۔ بیان کران حضرت جابر بن عبداللہ، یہِ صحیح بخاریَس اندر حدیث، صحیح مسلمس اندر مشہوٗر حدیث۔ وۄنۍ بوٗزِو آرام سان، اصل مقصد کیٛاہ چھُ مےٚ وَنُن، لیکن تفصیٖلن پَرو بہٕ حدیث۔ أسۍ ٲسۍ أکِس مُہِمہِ پٮ۪ٹھ غزوس اندر، أسۍ چھِ واپس پکان۔ ییٚلہِ أسۍ قٲفلہٕ پکان چھِ، مگر سوارِ کٔر مےٚ ہورٕ۔ لفظ چھِو تُہۍ سمجھان؟ أمِس چھِ پکٲنی۔ بہٕ چھُس اوٗنٹس پٮ۪ٹھ کھٔسِتھ، یِتھ پٲٹھۍ بسا اوقات ییٚتہِ معاشرس منٛز یا گٲڑۍ گٔے خراب، پکانٕے چھِ۔ یا پکان لمان چھِ، یِتھ پٲٹھۍ چھا ونان أسۍ؟ یہِ چھےٚ نا تَتھ سوسایٹی منٛز یی گژھان۔ جابر بن عبداللہ فرمان، میانہِ سوارِ گوٚو یی، یہِ چھَنہٕ پکان۔ وۄنۍ پھسے پتھ پتھ کِنہٕ نہ؟ مگر پتہٕ ٲسۍ پکان محمد رسول اللہ۔ اے جابر، کیٛاہ دٔلیٖل؟ یا رسول اللہ، سوٲرۍ نہ چھَنہٕ پکان۔ أسۍ لوٗرا چھے نہ کینٛہہ۔ پیغمبرن رٔٹ لوٗر اور فرموس، اکھ کوٚرہس دعا، بیٚیہِ کوٚرہس روٗح، ترٛیٚیہِ چیٖز۔ بیٚیہِ ترٛاوس لورِ تاسا۔ بس یا رسول اللہ، یہِ چھِ واریاہ تیز ما پکان۔ اللہ۔ مگر جابر ونان، ییٚلہِ وۄنۍ یِہے کتھ أسۍ رُکے نا وۄنۍ، مگر بہٕ چھُس تیز پکان۔ رسول اللہ صٲب فرموو مےٚ، یہِ چھُنہ کانٛہہ اگر تیز پکہِ، أسۍ چھِ نفر ژور، پانٛژن گاڑٮ۪ن منٛز، کانٛہہ شخص چھُ لمان تیز۔ دوٚپُس، ہے، ژٕ کوٚت چھکھ لمان؟ ہے، قٲفلہٕ پکان چھُ، کتھ سۭتۍ پکھ؟ محمد رسول اللہ۔ یہِ دیٖزیو معٲفی اگر 3 منٹ اورٕ یورٕ گژھِ۔ بس، مےٚ حظ چھُ تازٕ خانٛدر کوٚرمُت۔ اللہ۔ یہِ چھا میگزیٖن آسان پراوان کینٛہہ؟ یہِ فحشی پھہلاوان چھِ یِم۔ اور امہِ پتہٕ چھِ سمجھان کہِ ماضیَس منٛز کتہِ زانان یہِ معاملہٕ، أسۍ چھِ بٔڑۍ بار سٹار ییٚتہِ۔ یہِ چھِ بیکارن ہٕنٛز جماعت، یِمن نہٕ روزگار میلان چھُ، اور امہِ پتہٕ چھِ تیٚلہِ باسان بناوان بے حیٲیی پھہلاوان معاشرس منٛز۔ سٲری آسان نہٕ، مگر اکثر چھِ۔ ان کا کوئی کام نہیں ہے۔ یِمے چھِ بسا اوقات زنانن تہٕ زنٮ۪ن تہِ کھالان پانس سۭتۍ، نتہٕ چھِ بسا اوقات مرد تہِ مونٛڈ آسان زنان لباس۔ اللہ۔ یِمو پھہلٲو بے حیٲیی، بیٚیہِ کیٛاہ کوٚر؟ اور أسۍ تہِ آسان چھِ دۄہے بوزان، ہے فلٲنۍ کلہٕ خراب چھُ یِتھ پٲٹھۍ، ہے فلٲنۍ بلاے چھِ یِتھ پٲٹھۍ۔ کیٛازِ؟ اور اتھ گندگی چھِ أسۍ پکناوان بُنیٲدی برونٛہہ۔ یہِ فالو یِمن کران چھِ۔ انسانیت معاملہٕ محمد رسول اللہ۔ او ایسے یِم سیکسٕکۍ معاملات أسۍ ونان چھِ، شرعن جٲیز۔ برٛونٛٹھمِس زمانس منٛز ٲسۍ زانان یہِ معاملات۔ بوٗزِو، 1400 ؤری برونٛٹھ۔ دوٚپُس، یا رسول اللہ، بہٕ حظ ووتُس مدیٖنہ، مےٚ چھُ خانٛدر کوٚرمُت، یعنی تازٕ خانٛدر۔ یہِ مۄکلے وَنان۔ حضرت جابر بیان، ییٚلہِ بہٕ تیز گٲڑۍ چھِ، أسۍ نیرٕ سوٲرۍ چھےٚ پکان، مگر پیغمبرن کوٚر مےٚ سوال، صلی اللہ۔ اے جابر، غرض چھُے ژےٚ خانٛدر کوٚرمُت؟ وۄنۍ وَن تہٕ مےٚ اکھ کتھ، ژےٚ کوٚرتھا انہرِ سۭتۍ کِنہٕ ورزِ سۭتۍ؟ جابر چھُ اوسمُت واریاہ لۄکُٹ۔ پیغمبر چھُ تِم چیٖز سمجھان۔ مےٚ یہِ حدیث مبارک مختلف جاین پر، مےٚ باسیو پننہِ جایہِ، یہِ چھُنہٕ حدیث منٛز لیکھِتھ کینٛہہ، یہِ لفظ چھُس بہٕ ونان۔ مےٚ باسیو کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ خبر بوٗزمٕژ۔ نتہٕ اوسُے سوال اتٮ۪ن بنان۔ نہ، ژےٚ کوٚرتھٕ انہٕ سۭتۍ کِنہٕ؟ وَنُس وۄنۍ گوٚو ییٚمِس طلاق آسہِ گوٚمُت، خاندار گُزریومُت آسہِ، دوٚیِم نِکاح آسٮ۪س ترٛیٚیِم۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کوٚر لوٗنتہِ سۭتۍ۔ لۄکُٹ جوان۔ بخاری حدیث۔ أفلا جارية تلاعبها وتلاعبه۔ اے جابر، یہِ کیٛاہ چھُے کوٚرمُت؟ اے، لۄکُٹ نوجوان چھُ۔ ژےٚ چھکھ یہِ کتھ وتھ سمجھ یِوان؟ اتھ تحس منٛز گٔژھِو، یُس قومُک زیُٹھ چھُ آسان، یُس گرُک زیُٹھ چھُ آسان۔ ییٚتہِ چھِ بسا اوقات یِتھٮ۪ن معاملاتن پٮ۪ٹھ ڈِکٹیٹ بچس کران غلط طریٖقہٕ۔ اگر عمرِ ہُنٛد مسلہٕ آسہِ، رضامندی چھُ مسلہٕ کٕہٕنۍ۔ جبر گژھِ نہٕ گژھُن۔ نہ۔ دوٚپنس، جابر، تازٕ مہرازا چھُ، بیٚیہِ چھُ یہِ وردی منٛز سۭتۍ کوٚرمُت أمۍ لۄکچارس۔ یہِ لۄکچارا چھُ آسان گِنٛدنہٕ خٲطرٕ۔ محمد رسول۔ نہ، ییٚلہِ لۄکُٹ سُہ آسہِ، ژٕ گِنٛدہَکھ تٔمِس سۭتۍ۔ ژٕ گِنٛدہَکھ۔ تضاحكها وتضاحك۔ یہِ حظ چھُ لۄکچارٕ آسان اَسنُک گِنٛدنُک۔ اَسُن چھُ لفظ حدیث منٛز۔ یہِ حظ چھُ اَسنُک گِنٛدنُک آسان۔ ییٚلہِ ژٕ پننہِ ہم عمر بچی سۭتۍ کرہکھ، یہِ معاملہٕ گژھِ تٔتی۔ مگر ییٚمِس یہِ زندگی واریاہ برونٛٹھ آسہِ پٔکمٕژ، چانہِ خٲطرٕ نہ اوس یہِ۔ مگر حرام چھُنہٕ یہِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم أمۍ سٕنٛدِ جوٲنی پٮ۪ٹھ نظر۔ چھا بھائی کیٛاہ چھُ مےٚ وَنُن؟ اگر کٲنٛسہِ بچہِ چھُنہٕ بنان، یہِ چھےٚ خانٛدرٕ برونٛٹھٕے أمِس پَے۔ یہِ کیٛازِ دی دھوکہٕ؟ کیٛاہ أمِس چھُنا آپشن واریاہ بنان، ہے کٲنٛسہِ مطلقہ خاتوٗن سۭتۍ کَرِ؟ ہے الحمدللہ تٔمِس چھِ پرابلم، ہے میٛانہِ سۭتۍ گژھِ پرابلم حل۔ یہِ ژٕ پگاہ پنُن پان حٲدثُک شکار کران۔ یا کُنہِ جایہِ گوٚو بچی طلاق، أمِس چھُ بچہِ، زٕ بچہِ، دَپہِ ہے یِم گٔے میٲنۍ بچہِ، یِمن ہیٚکہِ پنٕنۍ وراثت میٖلِتھ۔ دَپہِ ہے تاکہِ مےٚ بنی نہٕ بچہِ۔ بہٕ رَچھَکھ یِمَے۔ ہیٚکہِ نا گٔژھِتھ؟ یِتھَے پٲٹھۍ ہیٚکہِ نا بچی تہِ گٔژھِتھ؟ یہِ مردس چھےٚ پرابلم گٔمٕژ، بچی گژھِ سیٹل۔ یہِ معاشرٕ کیٛازِ چھُ حٲدثاتٕے شُکار پنُن پان کران؟ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن اِشوَن چھُنہٕ واتان کینٛہہ۔ مےٚ ووٚن تۄہہِ واریاہ۔ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ جھنجھوڑ نا وۄنۍ، ژٕ لۄکُٹ اوسُکھ، لۄکچارس پنُن مُطالبہٕ۔ دوٚپنس، یا رسول اللہ، إن أبي توفي واستشهد۔ مےٚ نہ حظ اوس نہٕ معاملہٕ کینٛہہ، بہٕ چھُس جوان۔ برابر اوس مےٚ زندگی مُطالبہٕ۔ جوانی ٲس تقاضہٕ تہِ کران تی۔ مگر ژےٚ چھے نہ حظ خبر یا رسول اللہ، یُس مول اوس نا عبداللہ، سُہ گوٚو نا پھلٲنۍ جنگس منٛز شہیٖد۔ وۄنۍ حظ چھِ مےٚ تقریباً پانس پتہٕ ستھ بیٚنہِ ترٛاومٕژ۔ کٔژ بیٚنہِ؟ بعض جایہِ چھِ نَو، چھُ راویَس ہسا یہِ شک کِنہٕ ووٚنُکھ ستھ۔ مےٚ حظ سوٗنٛچ یا رسول اللہ صلی اللہ علیہ وسلم، فكرهت أن أجيئهن بمثلهن۔ مےٚ نہ حظ گوٚو یہِ پسند۔ جوٲنی ہُنٛد تقاضہٕ اوس مےٚ، مگر مےٚ دوٚپ، اگر بہٕ پانسٕے لۄکٕٹ بٔچی اَنن، سۄ چھِ یِمن بیٚنٮ۪ن میانٮ۪ن برابر، سۄ کیٛاہ تربیت کرِ؟ اللہ۔ لہذا اَسہِ چھےٚ یہِ پننہِ خٲطرٕ قۄربٲنی، اَسہِ چھُ پنُن مسلہٕ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ قۄربٲنی۔ فأحببت أن أتزوج امرأة، بوٗزِو حدیث کہِ الفاظ۔ مےٚ نہ حظ کوٚر نہٕ انہٕ ہَشہِ سۭتۍ، مےٚ حظ کوٚر تٔمِس خاتوٗن سۭتۍ، یُس کٲشِر لفظ اگر بُزرگن پرٛژھِ نا، اَسہِ گوٚژھ گَرُک خوف روزُن۔ اَسہِ گژھِ گرس چھلہٕ گژھنہِ، کیٛازِ یہِ واتہِ میانٮ۪ن بیٚنٮ۪ن۔ أمِس چھا دَکہٕ کُنہِ جایہِ لوٚگمُت، أمِس چھا حٲدثہٕ کُنہِ جایہِ گوٚمُت، بیٚیہِ چھا أمِس عمر تہِ اَمہِ لحاظ۔ مگر یِم بچہِ میانہِ بیٚنہِ گژھِ بِکھرٕنہِ، یہِ گرٕ گوٚژھ یِتھے پٲٹھۍ ٹھوپس پٮ۪ٹھ روزُن، تَوے کوٚر مےٚ یہِ۔ تمشطهن۔ 1400 ؤری برونٛٹھ۔ برونٛٹھ ٲسۍ وَنان أسۍ کٲشِرۍ پٲٹھۍ لۄکچارس تہِ، مرد ٲسۍ وَنان، اَسہِ کوٚر کنٛگو، بٔچی آسہٕ وَنان کنٛگن کَرٕنۍ۔ دوٚپُس، بیٚیہِ آسہٕ نہٕ یِم ٲسۍ لۄکچہِ وٕنہِ واریاہ۔ دوٚپُس، اگر یِمن پگاہ کنٛگنہِ آسہِ کَرٕنۍ مستس، لوٚٹ آسہِ کَرُن، ژٕ کُس کَرَکھ؟ یا سبحان اللہ، یا سبحان اللہ۔ سٲرٕے قۄربٲنی۔ اگر أمِس بیٚنہِ مےٚ پگاہ آسہِ نا مستس کیٛاہ کنگن کرٕنۍ، سُہ کُس کرٮ۪س؟ اگر مےٚ پانسٕے لۄکٕٹ کٔر نا، سۄ کیٛاہ سمجھِ أمۍ سٕنٛز کتھ؟ یہِ چھُ گرُک خوف، یہِ گرُک اجتماع، گرُک قرار، بیٚنٮ۪ن ہٕنٛز عصمت مےٚ خیالس منٛز تھٲو، مےٚ نہ حض کوٚر نہٕ اَمہِ ہیٚچھِ سۭتۍ۔ بس جابر، لوٗکھ ہا کران حُسن وٕچھِتھ، لوٗکھ ہا کران مال وٕچھِتھ، نہ چھُے حُسن وٕچھمُت، نہ چھُے مال وٕچھمُت، ژےٚ چھے بیٚنہِ وٕچھمٕژ۔ کیٛاہ چھُ؟ دعا چھُ منگان محمد رسول۔ بارک اللہ فیک۔ اتھ نیتس، اتھ کریکٹرس، اتھ معاملس خۄش گٔژھِتھ چھِ دعا منگان محمد رسول اللہ۔ گژھ اللہ تعالیٰ کٔرِنۍ پننِس برکتس امیدوار۔ بیٚیِس حدیثس منٛز چھُ بارک اللہ فیک، بارک اللہ علیک۔ اللہ تعالیٰ کٔرِنۍ زندگی منٛز پننہِ برکت نٲزِل ژےٚ پٮ۪ٹھ۔ ییٚمِس دعا کرِ محمد رسول اللہ۔ اتھ دعاہس منٛز چھِ أسۍ تہِ شٲمِل گٔمٕتۍ۔ لۄکٕٹ کتھ ٲس، یہِ سوٲرۍ چھےٚ نا، یہِ ٲس نا بِہِتھ گژھان، یہِ پکان ٲس نہٕ کینٛہہ، گژھان یہِ کٲنٛسہِ۔ گژھِ عرض آسان، یہِ حض چھِ یِژھٕے، یعنی بہٕ وَنہٕ جوانس، أمِس چھِ گٲڑۍ خانٛدرٕ برونٛٹھ، سَتہِ دۄہہِ زَن دَپٮ۪س، أمِس پیٚیہِ مجبوٗری کٕنٕنۍ، أمِس کوٗتاہ باسہِ؟ یہِ دَپہِ ہے، خانٛدارٮ۪ن ہے راتھ اوس سُہ گٲڑۍ ہاوان، آز کَتہِ چھِ؟ یہِ عرض آسان، نہ، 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 دَپسا کٕن ژٕ۔ اَتہِ دِمَے ژےٚ ریٹ اَتھ اَصٕل۔ بہٕ دِمَے ژےٚ اَکھ 4 دیٖنار سۄنہٕ سٕنٛدۍ۔ 4 دیٖنار۔ أمِس گوٚو حیا۔ کٕنہِ ہا نہٕ کینٛہہ۔ أمِس گوٚو حیا، دوٚپُن، اَہَن حض، یا رسول اللہ۔ مگر أکِس لفظس منٛز۔ یُس یہِ سفر چھُ نا، یہِ کَرے بہٕ ییٚتہِ تھٲوِتھ۔ بہٕ دِمَے مدیٖنہ۔ لفظ گوٚو ییٚتی۔ اَوَے چھِ امام بُخٲری یا محدثیٖنو یہِ حدیث واریاہَن جایَن اوٚنمُت۔ تِکیٛازِ اَتھ چھُ واریاہَن مسٲیلَن سۭتۍ۔ یعنی اِنسان چھُ دِلہِ منٛز ہٮ۪وان گٲڑۍ، پنٛنِس کٲنٛسہِ نفرَس دَپان چھُ، مگر لفظ گوٚو ییٚتٮ۪ن، گٲڑۍ دِمَے بہٕ سرینگر۔ أسۍ چھِ دیولی، بہٕ دارو۔ یہِ چھُ جٲری شریعتس منٛز، لفظ ووٚن۔ ییٚلہِ مدیٖنہ ووت، پتہٕ آو أمِس سمکھیو مام بُتھِ۔ دوٚپُس، "ہے گوٚبریا مہرازا، یَتھ کیٛاہ کوٚرُتھ ژےٚ، یہِ چھُنہٕ یہِ کٕنتھٕے؟" مہرازس کھٮ۪مو گٲڑۍ، یہِ کِژھ کتھا گژھِ؟ دوٚپُس، "ہے، یہِ نہ چھُے ژےٚ ٹھیٖک کوٚرمُت۔ گرِ چھِ 10 کامٮ۪ن لگان۔ برونٛٹھ ٲسۍ اوٗنٹس پٮ۪ٹھ آب تہِ انان۔ دوٚپُس، ژےٚ گرٕ کتہِ تھاوُتھ، ژٕ کتہِ تھاوُتھ؟ ژےٚ مےٚ ہا گوٚو حیا۔ مےٚ ہا دِژٕے پیغمبر صلی اللہ۔" مطلب، مُفتس تہِ منٛز ٲسِس دِنۍ۔ اَتھ چھِ اگر 4 دیٖنار سۄنہٕ سٕنٛدۍ یِن، بیٚیہِ تہِ ترٛاوہوس کینٛہہ، یا تِمنٕے 4 دیٖنارن یا اَمہِ کھۄتہٕ بہتر سَمجھ۔ یہِ ہیٚکہِ گٔژھِتھ۔ اگر چھُ ظُلُم کوٚرمُت کینٛہہ۔ مگر یا صُبحس پتہٕ مدیٖنہ، دوٚپُس، یا رسول اللہ، بہٕ حض ووتُس مدیٖنہ، یہِ حض چھِ لفظ۔ فرمووُس، "اے بلال، کر سا أمِس 4 دیٖنار حوالہٕ۔" حض، 4 دیٖنار، مگر 1 اوقیہ دِیٖزٮ۪س علاوٕ۔ 1 اوقیہ وَنہِ اگر 1 پاؤنڈ، اگر وٕنکیٚن 1 لچھ رۄپیہِ چھُ لَوان، دَپان چھِس، ہے، 5000 دِیٖزٮ۪س علاوٕ۔ درٛاو۔ ہُہ مسلہٕ آو سمجھ، حدیث کیٛازِ کوٚر مےٚ؟ آپشن چھُنا موٗجوٗد؟ پتہٕ چھُس رسول اللہ وَنان، ہے، مہراز ہے درٛاو گُرِس ورٲے بِچار 4 دیٖنار اَتھس کٮ۪تھ۔ دوٚپُس، ہے، جابر، بیٚہہ سا واپس۔ ہتا مہرازس نِمو أسۍ سوٲرۍ۔ وۄنۍ اگر 4 دیٖنار تہِ ژٔلۍ، 1 اوقیہ تہِ ژٔلۍ، اور یہِ سوٲرۍ تہِ گٔے ؤسِتھ۔ یا سبحان اللہ۔ هذا وصلى الله على سيدنا محمد. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله يذكركم وادعوه يستجب لكم واشكروه يزدكم ولذكر الله أكبر والله يعلم ما تصنعون۔ مسجد شریفُک چندٕ گژھِ اللہ تعالیٰ۔